ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚبریو، أسۍ ٲسۍ پران ترٛےٚ لۄکُٹ کتھ۔ آز چھِ أسۍ اَمیُک ترٛیٚیِم پارٹ پرُن، دۄدُک دۄدس تہٕ آبُک آبس۔ دۄدُک دۄدُک کیٛاہ گوٚو؟ دۄدُک، اگرے ییٚلہِ کانٛہہ اِنسان بددیانتی چھِ کران، یہِ گوٚو گوٗر، أمِس کٔرمٕژ بددیانتی کہِ یہِ اوس دۄدس ترٛاوان آب سۭتۍ۔ پتہٕ آیہِ أمِس دۄدچہِ رۄپیہِ دِنہٕ واپس، آبُک آو آبس دِنہٕ، کیٛازِکہِ أمِس بددیانتی کٔرمٕژ۔ ہر ہمیشہِ گژھِ اِنسان ایٖماندٲری سان پَکُن، بددیانتی گژھِ نہٕ کَرٕنۍ کِہیٖنۍ، اِنسان گژھِ نہٕ ظُلُم کٲنٛسی کَرُن گوٚبریو۔ تہٕ أسۍ پَکو برٛونٛہہ کُن۔ دَپان اَکھ گوٗر اوس دۄدَس ترٛگنہٕ آب رَلاوان۔ یِتھ پٲٹھۍ اوس سُہ اَکھ حِصہٕ دۄد تہٕ ترٛےٚ حِصہٕ آب کٕنان۔ اَمہِ بددیانتی سۭتۍ بَنیٛاے تَس واریاہ رۄپیہِ۔ اَکہِ لَٹہِ درٛاو سُہ ٹھیلَس منٛز سارے وۄٹہٕ رۄپیہِ ہٮ۪تھ بیٚیِس گامَس کُن۔ خیال اوسُس بہٕ تہِ جان نسلٕچہِ دۄدچہِ گاوٕ جورٕ ہا اَنہٕ ہا مٔلۍ۔ رٮ۪تہٕ کول اوس، گوٗر اوس اَکہِ وَنہٕ مٔنٛزۍ پَکان۔ پَکان پَکان ییٚلہِ یہِ تھوٚک، أکِس جایہِ وُچھِن کُلۍ گنٛزرِس منٛزس اکھ ناگ۔ تریشا چیٚیِن تہٕ رۄپیہِ ٹھیلہٕ شان دِتھ ترٛٲوٕن لَر۔ یُتھ أچھِ پٮ۪ٹھ أچھ گٔیَس تہٕ اکھ چالاک پوٚنٛز ووٚتھ اَکہِ تھدریلہِ پٮ۪ٹھ تہٕ نیوٗنَس رۄپیہِ ٹھیلہٕ شان تَل کٔڑِتھ۔ پوٚنٛز کھوٚت کُلِس پٮ۪ٹھ تہٕ گوٗر گوٚو بیدار۔ پٔنٛزۍ مٕژروو ٹھیلَس گنٛڈ، 1 رۄپَے لٲیِن گوٗرِس کُن تہٕ 3 رۄپیہِ لایِن ناگَس منٛز دٲرِتھ۔ گوٗرۍ گٔنٛڈنَس گُلۍ، زارٕ پار کوٚرنَس زِ رۄپیہِ دِتُم واپس۔ پوٚنٛز اوس 1 رۄپَے گوٗرِس کُن لایان تہٕ 3 رۄپیہِ اوس ناگَس منٛز دٲرِتھ دِوان۔ یوٚتام ٹھیلہٕ ژھوٚر گوٚو، پٔنٛزۍ دیُت ژھوٚرُے ٹھیلہٕ گوٗرِس کُن دٲرِتھ۔ گوٗرۍ دوٚپنَس، "ظٲلِم پٔنٛزِہا، یہِ کُس تاوَن ژھُنتھُم؟" پٔنٛزۍ دوٚپنَس، "دۄدچہِ رۄپیہِ دِژمَے ژےٚ تہٕ آبچہِ رۄپیہِ دِژٕم آبَس۔" گوٚبریو، پَرو أسۍ اَمیُک معنی وَنو أسۍ۔ دَپان اَکھ گوٗر اوس دۄدَس ترٛگنا آب رَلاوان تہٕ یِتھ پٲٹھۍ اوس اَکھ حِصہٕ دۄد تہٕ ترٛےٚ حِصہٕ آب کٕنان۔ دَپان یہِ اوس گوٗر اَکھ، یہِ ہسا ٲس کَران کٲم، یہِ ہسا اوس ترٛگنا، یِتھ کٔنۍ أسۍ وَنان چھِ اَکہِ لَٹہِ، دۄیہِ لَٹہِ، ترٛیٚیہِ لَٹہِ۔ مطلب، ترٛگنہٕ گوٚو ترٛیٚیہِ پھِرِ، مطلب، اَکھ حِصہٕ اوس یہِ دۄد کٕنان تہٕ ترٛےٚ حِصہٕ اوس اَتھ منٛز آب ترٛاوان۔ تہٕ یِتھ پٲٹھۍ اوس سُہ اَکھ حِصہٕ دۄد، کیٛاہ اوس؟ ترٛگنہٕ گوٚو ترٛیٚیہِ لَٹہِ۔ اَکھ حِصہٕ دۄد تہٕ ترٛےٚ حِصہٕ اوس یہِ آب کٕنان۔ دَپان، یہِ ہسا اوس کَران کٲم، دۄد کِلوَس ترٛاوِ ہے آب کِلوٗ، مطلب، دۄد ژور، یِتھَے کٔنۍ ترٛاوِ آب کِلوٗ ژور سۭتۍ۔ پَتہٕ اوس یہِ کَران کٲم تہٕ کٕنان اوس یہِ۔ اَمہِ بددیانتی سۭتۍ بَنیٛاے أمِس گوٚبریو واریاہ رۄپیہِ۔ کیٛاہ بَنیٛایَس؟ واریاہ رۄپیہِ۔ اَکہِ لَٹہِ درٛاو سُہ ٹھیلَس منٛز سارے وَٹہٕ رۄپیہِ ہٮ۪تھ۔ دَپان، أمِس آسان وَٹہٕ رۄپیہِ واریاہ۔ تہٕ أمۍ کٔر کٲم، یہِ درٛاو ٹھیلَس منٛز ہٮ۪تھ۔ کیٛاہ؟ یہِ ہسا ووت بیٚیِس گامَس کُن، خیال آوَس، بہٕ اَنہٕ ہا جان نسلٕچ گٲو جورا۔ دَپان، أمِس ہسا آو خیال، بہٕ اَنہٕ ہا اَصلٕچ گٲو جورا مٔلۍ، یِم مےٚ دۄد دِہَن واریاہ۔ نسلٕچ گٲو مطلب یِم اَصٕل زٲژ ہٕنٛز آسان، یِم دۄد سٮ۪ٹھاہ آسان دِوان۔ کیٛاہ آسان دِوان؟ دۄد آسان سٮ۪ٹھاہ دِوان۔ یِم اَصٕل زات آسہِ ہے، سُے گٲو جورا اَنے، یِم آسان دۄد دِوان سٮ۪ٹھاہ، تہٕ یہِ کٕنہِ ہے واریاہ دۄد، واریاہ دۄدَس تہِ ترٛاوِ ہے آب تہٕ کٕنہِ ہے واریاہ۔ کیٛازِ رۄپیہِ تہِ بَناونَس۔ دَپان رٮ۪تہٕ کول اوس، گوٗر اوس اَکہِ وَنہٕ مٔنٛزۍ پَکان۔ دَپان رٮ۪تہٕ کول ہسا اوس گرم۔ دَپان یہِ ہسا اوس أکہِ جنٛگلہٕ مٔنٛزۍ پَکان، پَکان پَکان ییٚلہِ یہِ تھوٚک، دَپان یہِ تھوٚک واریاہ۔ أکِس جایہِ وُچھِن کُلہِ گنٛیرَس منٛزَس اَکھ ناگ۔ دَپان کُلۍ گنٛیرَس منٛز واریاہ کُلۍ ٲسۍ تہٕ منٛزَس، منٛزَس گوٚو منٛزٕ باغ۔ اَتھ منٛز ہسا اوس اَکھ ناگ۔ تریشا، أمِس ٲس واریاہ تریش لٔجمٕژ۔ تریشا چیٚیِن تہٕ رۄپیہِ ٹھیلہٕ شان دِتھ ترٛٲوٕن لَر۔ دَپان أمۍ کٔر کٲم، ییٚلہِ أمۍ تریش چیٚیہِ تہٕ وۄنۍ تھوٚک یہِ، أمۍ کٔر کٲم، رۄپیہِ ٹھیلہٕ روٚٹُن، دوٚپُن، "تٲنۍ کَڑٕ بہٕ تھکھا وکھا۔" تہٕ أمۍ ہسا ترٛٲو لَر۔ یوٚتٲنۍ أچھ پٮ۪ٹھ أچھ گٔے، أچھ پٮ۪ٹھ أچھ گوٚو، یہِ ڈِکِس ہِش گٔے أمِس، أمِس پیٚیہِ نِندرٕ زولا ہِش۔ وَنو، اَکھ چالاک پوٚنٛز ووٚتھ اَکہِ تھدِ ریلہِ پٮ۪ٹھ۔ دَپان، اَکھ چالاک پوٚنٛز ہسا اوس، یہِ ہسا اوس تھٔدِس اَتھ بٔٹھِس پٮ۪ٹھ بِہِتھ۔ دَپان، یہِ ہسا ووٚتھ تہٕ نیوٗنَس رۄپیہِ ٹھیلہٕ شان تَل کٔڑِتھ۔ دَپان، أمۍ نیوٗ أمِس رۄپیہِ ٹھیلہٕ شان تَل کٔڑِتھ۔ تہٕ تہٕ پونٛز گوٚو، وٕچھ چالاک پونٛز کیٛاہ، یہِ چھُ آسان رۄبہٕ سٕنٛدِ طرفہٕ۔ کیٛاہ یہِ اوس رۄبَن، وٕچھِو تُہۍ پانَے، نَتہٕ چھِ یہِ پونٛز، یہِ اوس اَکھ جاناوار، أمِس کَتہِ ٲس نَتہٕ پَتہ؟ أمۍ چھِ، مطلب، بدیانتی کٔرمٕژ، أمۍ چھِ آب ترٛوومُت، دۄدَس اوس یہِ آب رَلاوان۔ یہِ چھِ آسان رۄبہٕ سٕنٛدِ طرفہٕ اَکھ آزمٲیِش۔ گوٚبریو، دَپان، ییٚلہِ یہِ پونٛزِ نیوٗ نہٕ شانتَل یہِ ٹھیلہٕ کٔڑِتھ، یہِ ہسا کھوٚت کُلِس پٮ۪ٹھ تہٕ گوٗر گوٚو بیدار۔ دَپان، ییٚلہِ گوٗر گوٚو بیدار، گوٚو ہُشار گژھُن۔ پونٛزِ مٕژروو ٹھیلَس گنٛڈ۔ دَپان، أمۍ پونٛزِ ہسا مٕژروو ٹھیلَس گنٛڈ۔ اَکھ رۄپَے لٲیِن گوٗرِس کُن تہٕ 3 رۄپیہِ دِژٕن ناگَس منٛز دٲرِتھ۔ دَپان، یہِ ہسا اوس 1 رۄپَے تُلان، دِوان اوس أمِس گوٗرِس کُن۔ کیٛازِ؟ یُس یہِ اَکھ حِصہٕ اوس یہِ دۄد کٕنان، أمِس اوس دِوان یہِ 1 رۄپَے، ترٛےٚ حِصہٕ اوس یہِ کٕنان آب، یہِ ہسا اوس 3 رۄپیہِ لگاوان ناگَس منٛز دٲرِتھ۔ گوٗرۍ گٔنٛڈنَس گُلۍ، زارٕ پارٕ کوٚرنَس زِ دِتَم رۄپیہِ، دِتَم واپَس۔ دَپان، أمۍ کوٚر أمِس زارٕ پارٕ، کوٚرنَس، گُلۍ گٔنٛڈنَس، دوٚپنَس، ہے، گژھ خۄدایَس کُن، مےٚ دِتَم رۄپیہِ واپَس۔ پونٛز اوس 1 رۄپَے گوٗرِس کُن لایان تہٕ 3 رۄپیہِ اوس یہِ ناگَس منٛز دٲرِتھ دِوان۔ أمۍ ووٚننَس نہٕ پونٛزِ کِہیٖنۍ، یہِ اوس توتہِ لگاوان 1 رۄپَے أمِس کُن تہٕ 3 رۄپیہِ ناگَس منٛز۔ یوٚتام ٹھیلہٕ ژھوٚر گوٚو، دَپان، یوٚتام ٹھیلہٕ ژھوٚر گوٚو، پونٛزِ دیُتُن ژھوٚرُے ٹھیلہٕ گوٗرِس کُن دٲرِتھ۔ دَپان، پونٛزِ ہسا تُل یہِ ٹھیلہٕ، کوٚرنَس حوالہٕ، دیُتنَس دٲرِتھ۔ گوٗرۍ دوٚپنَس، ظٲلِم پونٛزا، دوٚپُن، تہٕ گوٚبریو، یہِ یُس ییٚتنَس چھِ یہِ، کہِ یہِ، مطلب، یہِ رٕکھا ہِش، پَتہٕ چھِ اَتھ ڈاٹ، اَمہِ جایہِ چھِ پٮ۪وان رُکُن۔ دَپان، ظٲلِم پونٛزا، یہِ چاہے خوشی ہٕنٛز کَتھ آسہِ یا کُنہِ کینٛہہ آسہِ، اَمہِ جایہِ چھِ پٮ۪وان رُکُن۔ ظٲلِم پونٛزا، یہِ کُس تاوُن ژھُنتھُم؟ دوٚپنَس، ظٲلِم پونٛزِ، ژٕ چھُکھ واریاہ ظٲلِم، ژےٚ کُس تاوُن ژھُنتھُم؟ پونٛزِ دوٚپنَس، دۄدچہِ رۄپیہِ دِژمَے ژےٚ تہٕ آبچہِ رۄپیہِ دِژٕم آبَس۔ دوٚپُن، بہٕ چھُس نہٕ ظٲلِم کِہیٖنۍ، مےٚ کٔر ایٖماندٲری ہٕنٛز کَتھ۔ ژٕ اوسُکھ ترٛےٚ حِصہٕ آب ترٛاوان دۄدَس تہٕ اَکُے حِصہٕ اوسُکھ سُہ دۄد کٕنان۔ تہٕ یہِ 1 رۄپَے دِژمے مےٚ ژےٚ، ترٛےٚ حِصہٕ دِژمے مےٚ آبَس، مےٚ کوٚر نہٕ ظُلُم ژےٚ کینٛہہ۔ وٕچھِو سا گوٚبریو، نَتہٕ کَتہِ ٲس أمِس پٔنٛزِس پَتہ؟ ہر ہمیشہِ پَزِ اِنسانَس بددیانتی نہٕ کَرٕنۍ۔ کیٛاہ اَسہِ پَزِ نہٕ بددیانتی کَرٕنۍ کینٛہہ؟ اِنسانَس گژھِ خوفِ خۄدا دِلَس منٛز آسُن۔ کیٛاہ گژھِ آسُن گوٚبریو؟ خوفِ خۄدا۔ اِنسان گژھِ ہر ہمیشہِ، مطلب، رُت کَرُن، جان کَرُن، ایٖماندٲری کَرٕنۍ۔ حرام حٲصلات گژھِ نہٕ کھیوٚن کینٛہہ۔ ہر ہمیشہِ گژھِ اِنسان بَچاوُن۔ رۄبَس نِش چھِ جواب۔ کیٛاہ چھِ؟ رۄبَس نِش چھِنہٕ جواب۔ اگر نَے بنٛدَن نِش جواب آسہِ نہٕ کِہیٖنۍ، دُنیاہَس منٛز آسہِ نہٕ جواب کِہیٖنۍ، مگر ٲخرَتَس پٮ۪ٹھ، ٲخٕر چھِ رب العالمیٖنَس نِش جواب۔ ہر ہمیشہِ گژھِ کوٗشِش کَرُن حقہِ حلال کھیوٚن۔ ہاں، اَمیُک مطلب گوٚو، اِنسان گژھِ نہٕ بددیانتی کَرٕنۍ کِہیٖنۍ۔ چلو، بِہِو رۄبَس حوال۔ لیسن گٔے کمپلیٖٹ۔ پگاہ لیکھو کوسچن۔ اللہ حافظ۔